Hello, my dear students. السلام علیکم. I am Malik Farooq, lecturer zoology, Boys Higher Secondary, Wadipora. My dear students, we were dealing with cell cycle and cell division. تو یہاں تک ہم نے پڑھا ہے کہ ٹو فیز آف مائٹوسس، ہم مائٹوسس پڑھ رہے تھے۔ تو مائٹوسس میں ہم نے پڑھا کہ اس کے دو طرح کی جو اس کے فیز ہیں، وہ ہے karyokinesis or nuclear division, and number B, cytokinesis or cytoplasmic division. تو کیریوکائنیسس میں ہم نے اس کے فیز پڑھے، پہلا پروفیز۔ آج کا جو ہمارا ٹاپک ہے، وہ ہے مڈ پروفیز۔ مڈ پروفیز۔ مڈ پروفیز میں کون کون سا اس میں چینجز آتے ہیں؟ It is characterized by، یعنی اس میں کون کون سا کریکٹر آتا ہے یا کس کس چیز کی ہمیں نشاندہی ملتی ہے؟ اَسہِ کُس کُس چیٖز چھُ اَتھ منٛز لَبنہٕ یِوان مِڈ فیزَس منٛز، مِڈ پروفیزَس منٛز؟ Number first, more condensation of chromosomes، یعنی chromosomes condensation means when the physical state of matter changes، یعنی کسی چیز کی جو فزیکل حالت ہوتی ہے، وہ چینج ہو جائے۔ تو یہاں پہ مور کنڈنسیشن آف کروموزومز، یعنی کروموزومز ہٕنٛز یۄس حالت چھِ آسان، سۄ چھِ آسان تھوڑا تبدیٖل گٔمٕژ، so that these become shorter, thicker and untangled، یعنی یُس کَتھ چھِ آسان تھوڑا کنفیوٗزِنٛگ ہٮ۪وان چھُ، وۄنۍ یُس کَمپلِکیٹڈ نیچر آسان چھُ، سُہ چھُ ہٮ۪وان چینج گژھُن۔ Number second, further moving away of two sisters، یِم زَن گۄڈٕنِکِس فیزَس منٛز ٲسۍ اَسہِ بَنیمٕتۍ، یِتھ پٲٹھۍ کنڈنسیشن آف کرٛوموٹِن مٹیٖریل گژھان چھِ، یِم تَتھ منٛز تِم سِسٹٲرٕس بَنان چھِ، تارَک ہی بَنان چھِ، تِم چھِ ہٮ۪وان دوٗرَن دوٗر گژھُن۔ نمبر تھٲڈ، نیوٗکلیر ممبرین، یعنی نیوٗکلِیَسُک نیٚبرٕ کَنیُک حِصہٕ، کَوَر، fragments merge into endoplasmic and nucleolus sheds its RNA over chromosomes. ترٛیٚیِم یُس اَتھ منٛز اَسہِ نِشاندِہی گژھان چھِ، ترٛیٚیِم چیٖز یُس أسۍ اَتھ منٛز وٕچھان چھِ، سُہ کیٛاہ چھُ آسان کہِ نیوٗکلیر ممبرین یُس ہسا چھُ، تَمِکۍ فرٛیگمٮ۪نٛٹٕس چھِ مٔرٕج گژھان کوکُن؟ اینڈوپلازمِک ریٹِکیوٗلَمَس کُن۔ تہٕ یُس زَن نیوٗکلیولَس آسان چھُ، سُہ چھُ پَنُن RNA ترٛاوان کَتھ پٮ۪ٹھ؟ کروموزومَن پٮ۪ٹھ، اینڈ سٹارٹ ڈِسایپیرِنٛگ۔ ڈایاگرام آپ کے اس پہ اسکرین پہ ڈسپلے ہوتی ہے، ڈسپلے ہو رہی ہے، تو آپ اس پہ غور کیجیے گا۔ یہ ہو گیا مڈ پروفیز۔ اس کے بعد لیٹ پروفیز، ڈایاگرامز آپ کے سامنے ہیں۔ It is also characterized by nearly complete disappearance of Golgi bodies. اَتھ فیزَس منٛز کیٛاہ گژھان چھِ؟ یِم زَن گولگی باڈیٖز آسان چھِ، یعنی one of the cell organelles، یہِ چھِ ہٮ۪وان ڈِسایپیر گژھٕنۍ۔ بیٚیہِ کُس کُس؟ Endoplasmic reticulum, nuclear membrane and nucleolus، یعنی یِم ترٛےٚ ژور چیٖز، یِم زَن ویٚٹھۍ ترٛےٚ ژور چیٖز سیٚلہِ منٛز آسان چھِ أنٛدرٕ کِنۍ سایٹوپلازم منٛز، تِم چھِ ہٮ۪وان ڈِسایپیر گژھُن، غٲب گژھان۔ Number second, further condensation of chromosomes، تہٕ کروموزومَن ہٕنٛز یُس زَن فزیکلی حالت آسان چھِ، سُہ چھُ ہٮ۪وان بیٚیہِ تہِ تبدیٖل گژھٕنۍ۔ Number third, formation of spindle، تہٕ بیٚیہِ چھِ سپینڈلز بَنان۔ سپینڈل گٔے وۄنۍ گول چرخی سپینڈلز، یعنی that is two sisters become antipodal in position and proteinaceous microtubules between them take the form of a spindle. The central broader part of the spindle is called equator. مٔنٛزمِس حِصَس چھِ أسۍ وَنان اَتھ equator, while the narrow end of the spindle having sisters are called poles. تہٕ یِم زَن اَتھ نیرو اینڈس آسان چھِ، تِمَن چھِ أسۍ وَنان پولٕز، یعنی طرفین یِمَن أسۍ وَنان چھِ، یا قطبین۔ تِم گٔیَس اِکویٹر، بیٚیہِ گٔیَس پولٕز، اَنٛد زٕ۔ Spindle is formed of two types of spindle fibers. اَتھ منٛز چھِ آسان زٕ ٹایپس آف، یِم چھِ زٕ قٕسم چھِ آسان اَتھ منٛز۔ اَکھ گوٚو کروموزومل آر ڈِسکنٹِنیوٗس فایبٲرٕس، بیٚیہِ گوٚو کنٹِنیوٗس آر اِنٹرپولر فایبٲرٕس۔ یِم زَن کروموزومل آر ڈِسکنٹِنیوٗس فایبٲرٕس آسان چھِ، these extend from the pole to kinetochores of chromosome. تہٕ کنٹِنیوٗس یِم آسان چھِ، these extend from pole to pole. Both the sisters and spindles are collectively called mitotic apparatus. یِمن دۄنوَے چھِ أسۍ وَنان، چوٗنٛکہِ یِم مایٹاسِس منٛز گژھان، یِمن چھِ أسۍ وَنان مایٹاٹِک ایپریٹس، یعنی تِم چیٖز یِم اَسہِ مایٹاسِس منٛز لَبان چھِ، یِم اَتھ منٛز أسۍ حٲصِل کران چھِ۔ اَمہِ پَتہٕ چھُ اَمی، یعنی کیریوکائنیسس آر نیوکلیر ڈِوِجنُک یُس اَسہِ بیٛاکھ فیز چھُ، that is metaphase. ییٖتِس کالَس ٲسۍ أسۍ پَران پروفیز۔ پروفیز منٛز پوٚر اَسہِ، یہِ ہسا یہِ، early prophase and mid prophase. اَمہِ پَتہٕ تُل اَسہِ بیٛاکھ phase, sub phase, that is metaphase. Metaphase, chromosomes are maximally condensed, so are morphologically most distinct and most easily studied. It takes about 2 to 10 minutes and is characterized by. یعنی یُس اَسہِ میٹافیز سٹیج چھِ آسان، تَتھ منٛز کیٛاہ گژھان چھُ؟ یِم زَن کرٛوموزومٕز آسان، that gets maximally condensed۔ تِہنٛز حالات چھِ بالکل چینج وۄنۍ گژھان۔ یِمَن چھِ لَگان 2 تہٕ 10 مِنَٹ، 2 پٮ۪ٹھ 10 مِنَٹَن تام۔ تہٕ اَتھ منٛز کُس کُس چیٖز چھُ اَسہِ لَبنہٕ یِوان؟ Number first, chromosomes arrange at equator in one equatorial or metaphase plate۔ کرٛوموزومٕز یِم ہسا چھِ، تِم ہسا چھِ پَنُن پان ایڈجسٹ کران۔ They get arranged on the equator۔ یُس اَسہِ ہُتھ گۄڈٕنِچ شکلہِ منٛز وٕچھ، پروفیز آف مایٹاسِس یِژ پھِرِ گژھان اوس، پروفیز سٹیجَس منٛز یِم اَسہِ شکل وٕچھ، تَتھ منٛز یِم کرٛوموزومٕز چھِ، تِم چھِ گژھان اِکویٹر لاینہِ کُن، یعنی سایڈَن سایڈَن کُن پَکان۔ أسۍ وٕچھان، اگر أسۍ وٕچھو، اِکویٹر لاین چھِ آسان سُہ لاین یُس زَن زٔمیٖنَس کران چھِ دۄن فرضی حصن منٛز تقسیٖم۔ یِتھَے کٔنۍ چھِ یِم زَن کرٛوموزومٕز چھِ، یُس زَن سیل میٹیٖریَل چھُ، اَتھ تہِ چھِ ییٚمہِ جایہِ میٹافیزَس منٛز یِم زَن، کیٛاہ وَنان اَتھ، کرٛوموزومٕز آسان چھِ، they get maximally condensed, so are morphologically most distinct۔ پَتہٕ چھِ أسۍ وٕچھان، یِم چھِ کٕلیر یِوان اَتھِ اینڈ موسٹ ایٖزِلی سٹڈیٖڈ، أسۍ ہٮ۪کوکھ یِم آرام سان پٔرِتھ تہِ، یِمَن مُتعلِق غور خوض تہِ کٔرِتھ۔ ٹایم کوٗتاہ لَگان چھُ؟ 2 ٹُو 10 مِنَٹ۔ یِم زَن کرٛوموزومٕز، they get arranged at equator in one equatorial or metaphase plate۔ Number second, each centromere، یعنی دۄن کرٛوموزومَن ہُنٛد جوڑ، یَتھ أسۍ سینٹرومیَر وَنان چھِ، is joined by two chromosomal fibers۔ تَتھ چھِ سۭتۍ سۭتۍ آسان فایبٲرٕس تہِ، پَنداو ہِش فایبَر، یُس پٮ۪ٹھ وَلان چھِ، fibers, one from each pole۔ Number third, centromeres lie at the equator while arms are directed towards the poles۔ سینٹرومیَر گوٚو سُہ جاے، ییٚمہِ جایہِ زَن أسۍ جوڑ کران چھِ کرٛوموزومَن۔ تہٕ تِم کیٛاہ چھِ کران کٲم؟ They lie at equator while arms direct towards poles۔ Arms گژھان چھِ پولَن کُن۔ اچھا، اَمہِ پَتہٕ چھُ بیٛاکھ فیز اَتھ منٛز، that is anaphase۔ Figure number 5C and 6, 5C and 6, anaphase۔ Anaphase, it is of the shortest duration, only 2 to 3 minutes, and is characterized by۔ یُس انافیز چھُ، یہِ چھُ واریاہ کم ٹایمس روزان، 2 پٮ۪ٹھ 3 مِنٹن تام۔ اتھ منٛز کُس کُس کریکٹر گژھان چھُ؟ Each centromere splits so that the two sister chromatids have their own centromere and daughter chromosomes are formed. Each daughter chromosome is formed of only one chromatid. یعنی سینٹرومیرس منٛز گژھان چھِ کٲم، انافیز سٹیجس منٛز چھِ گژھان کٲم، فی کانٛہہ سینٹرومیَر، the central part of the chromosome splits، سُہ چھُ ہٮ۪وان شیرنہٕ یُن، so that the two sister chromatids have their own centromere۔ یِم زَن سِسٹَر کرٛوموٹِڈٕس نیران چھِ، الگ الگ بازوٗ نیران چھِ، اَسہِ چھُ باسان کہِ یِمو لوٚگ پَنُن سینٹرومیَر وٕنہِ۔ And daughter chromosomes are formed، تہٕ بَنان چھِ الگ الگ daughter chromosomes. Each daughter chromosome is formed of only one chromatid، تہٕ کرٛوموٹِڈ چھُ آسان تِمَن اَکُے۔ Number second, proteinaceous intrazonal fibers are developed between centromere of daughter chromosomes. Proteinaceous intrazonal fiber، بیٚیہِ چھُ آسان اَتھ أنٛدرۍ کِنۍ اَکھ مایہِ دار چیٖز، تَتھ چھِ أسۍ وَنان اِنٹرنَل انٹرزونل فایبر، یعنی یُس اَتھ أنٛدرۍ کِنۍ مایہِ دار چیٖز آسان چھِ، تَتھ منٛز پروٹیٖنز آسان چھِ، تَمہِ سۭتۍ چھُ سٹین روزان یہِ۔ تہٕ تِمن کیٛاہ گژھان چھِ؟ تِم چھِ ڈیولپ گژھان۔ Number third, daughter chromosomes move towards opposite poles. Daughter chromosomes یِم چھِ، تِم ہسا چھِ گژھان اپوزِٹ پولن کُن۔ یعنی اگر کانٛہہ رایٹ سایڈٕ آسہِ، سُہ گژھِ لیفٹس، لیفٹ واجہِ آسہِ، سُہ یی right side. Daughter chromosome move towards opposite poles and may be V shaped. تہٕ تِمن چھُ تَتہِ اکھ شیپ اکھ بَنان، تَتھ چھِ أسۍ وَنان V shape, English V shape چھُ بَنان، آر J shaped یا بَنہِ J shaped. In moving chromosomes, centromere are towards the poles. In moving chromosomes, centromeres are toward the poles and hence at leading edge while arms trail behind. So anaphase divides the nuclear material into two equal and similar halves, so is called equational division. تَتھ چھِ أسۍ وَنان اِکویشنل ڈِوِجن یا وَنو سُہ أسۍ رِڈکشنل ڈِوِجن تہِ، اِکویشنل division. That was all about the mid phase and late prophase and metaphase and anaphase. In the next lecture, we will deal one of the steps that's called a telophase of this cell cycle and cell division. اس کے بعد ہمارا دوسرا ٹاپک ہوگا، اس کے بعد اس کی significance and then types of mitosis، اور اس کے بعد اس کا سیکنڈ ٹاپک جو ہے وہ ہم آگے بڑھیں گے۔ Thank you for watching me on YouTube.